کیٛاہ ییٚمِس ریٚش مُبارک آسہِ، کیٛاہ سُہ ہیٚکہِ نا نوکری کٔرِتھ؟ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت، رۄبِ کائنات تھٲینو خوش تہٕ خوشحال۔ أزیُک مُسلمان ووت تتھ پوینٹس پٮ۪ٹھ وۄنۍ، أمِس باسان چھِ صرف چھِ رۄپے ییٚتِس دُنیا۔ یہِ مُسلمان لوٚگ وۄنۍ ریشس پٮ۪ٹھ تہِ اٹیک کرنہِ۔ ماجرٕ سپدیو یہِ، اسہِ چھِ یوٗٹیوب فیملی ہُنٛد اکھ لڑکہٕ اکھ، ییٚمِس اسمِ مُبارک چھِ جعفر احمد، یُس مےٚ قریبی ہمساے تہِ چھِ۔ أمِس سۭتۍ سپدیو یہِ معاملہٕ۔ یہِ گوٚو سرینگر ایئرپورٹ پرائیویٹ نوکری کرنہِ۔ أمِس ہیوٚتُکھ ایگزام گۄڈٮ۪تھ، ماشاء اللہ، ایگزامس منٛز گوٚو یہِ کامیاب۔ جعفر صٲبُن ونُن چھُ یہِ، یِمو ہسا ووٚن، "ژٕ ہٮ۪ککھ نہٕ تیٖتِس کالس نوکری کٔرِتھ کینٛہہ، ییٖتِس کالس نہٕ ژٕ دٲر کاسکھ، ییٖتِس کالس نہٕ پلین کرکھ یہِ، تیٚلہِ ہٮ۪ککھ ژٕ نوکری کٔرِتھ۔" وۄنۍ بوٗزتو جعفر صٲبن کیٛاہ جواب دیُت یورٕ۔ یہِ نوکری ٲسِنو تۄہہِ مُبارک، مگر نبی رحمت صلی اللہ علیہ وسلم سُنٛد سُنت ترٛاوٕ نہٕ بہٕ کینٛہہ۔ کومنٹ لیکھزیو ضروٗر، کیٛاہ محمد جعفر صٲبن کوٚرا یہِ صحیح کِنہٕ غلط؟ اس لیے چھِ اَسہِ ہر کٲنٛسہِ مُسلمانس خبردار روزُن۔ ہر کُنہِ سایڈٕ چھِ نبی رحمت صلی اللہ علیہ وسلم ذاتس پٮ۪ٹھ اٹیک گژھان۔ یِم انسان نبی رحمت صلی اللہ علیہ وسلم سُنتس پٮ۪ٹھ اٹیک کران، تِمے چھِ قومٕکۍ دُشمن، تِمے چھِ اسلامٕکۍ دُشمن۔ پنُن دیٖن ما کٕنِو کینٛہہ، نبی رحمت صلی اللہ علیہ وسلم سُنٛد سُنت ما کٕنِو کینٛہہ۔ بہٕ چھُس محمد جعفر صٲبس مُبارک کران، ژےٚ دِژٕتھ امہِ جایہِ سُنتس اہمیت۔ تۄہہِ کیٛاہ نصیحت میلیو ییٚمہِ ویڈیو کلپہِ سۭتۍ؟ اور کومنٹن منٛز لیکھزیو ضروٗری۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔